رٮ۪تو منٛز رٮ۪تھ کُسٕے جان، شوٗبوُن ماہِ رمضان۔ وۄنۍ خۄدایا، آز چھُ گۄڈٕنیُک دۄہ دارُن ماہِ رمضانس، آز چھُ سحر کھیوٚن۔ وۄنۍ ژھٕنکھ بہٕ یِم خلق ہُشیار کٔرِتھ۔ وۄنۍ گژھٕ ہا بہٕ مسجد منٛز اعلان کرنہِ۔ تتہِ آسہِ آرمی یا STF، تِم ژھٕنن نرِ زنٛگہٕ پھٕٹرٲیِتھ۔ مۄکلیو برونٛٹھِم حساب مسجدن منٛز اعلان کرُن۔ وۄنۍ چھِ أسۍ ییٚتہِ بُزرگ کٔژتامَتھ۔ وۄنۍ چھُ پٮ۪وان اَسی نیرُن۔ ہتو أزِکۍ نوجوان ٲسۍ کۭتیٛاہ نتہٕ یَتھ سانہِ بستی منٛز نیرِہن، کرِہن یِم وٕنکٮ۪ن ہُشیار خلقن۔ اَدٕ وٕنکٮ۪ن آسن تِم شۄنٛگمٕتۍ مَس نیٚنٛدرِ۔ گۄڈٕ وۄتھن نہٕ آز تہِ یِم کینٛہہ، مےٚ چھُنہٕ باسان۔ یِمو چھُ ماہِ رمضانُک ناو بوٗزتھٕے پھٕچ یِمن زَن نرِ زنٛگہٕ۔ وۄنۍ کرکھ بہٕ ہُشیار۔ زینو ثوابا آز۔ وقتِ سحر، وقتِ سحر، وقتِ سحر۔ یُس نہٕ وۄتھِ سُہ کھیٚیہِ زہر۔ وقتِ سحر۔ اما ؤتھے یِم، مےٚ چھُنہٕ باسان اورٕ ووٚتھ کٕہٕنۍ وٕنۍ۔ ییٚتہِ چھُ ڈولٕے وۄنۍ وایُن۔ کریٛاہ، ووٚتھ نہٕ اورٕ کٕہٕنۍ۔ وۄنۍ چھُ ڈولٕے وایُن۔ ژٕ وٕچھ وٕنۍ کیٛاہ دارٮ۪و کِنۍ کیٛاہ پھٹن خلق۔ دَپن خبر کَتہِ چھُ گٮ۪وَن بٲتھا ہیوٗ بوزان، دَپن تاثرا چھُ کَتہِ نہ۔ ہے خۄدایو، ژٕ نظر دارٮ۪و کِنۍ کیٛاہ پھٔٹۍ۔ ژٕ نظر ہُم کیٛاہ ؤتھۍ ؤلۍ ؤلۍ۔ اوہ، اوہ، دارٮ۪و کِنۍ کیٛاہ چھِ درٛٲمٕتۍ۔ دِ نظر۔ ؤتھِو، او، ؤتھِو جلدی۔ اَمے جمیٖل خانٕنۍ موٗش ؤژھا عام تہٕ گامے ووٚتھ، یہِ آسہِ وۄنۍ شۄنٛگِتھ۔ ہے، وۄتھ حظ۔ وۄتھ حظ، سحر اَنہِ ہوٚتۍ بَتہٕ دی۔ کیٛاہ گوٚو ژےٚ؟ بہٕ نا وۄتھَے سحر وحر، بہٕ نا تِمَے نیران پانَے۔ وۄتھ حظ، تۄہہِ شیر بَتہٕ عام۔ دوٚپمَے بہٕ وۄتھَے نہٕ سحر وحر کھیٚنہِ کینٛہہ، نیر کھےٚ پانَس چھُے کھیوٚن تہٕ نیر کھےٚ۔ تۄہہِ اورَے مۄکلووُکھ بانٛگ تہِ پٔرِتھ، خلقوے مۄکلوو۔ بہٕ نا روزَے روزدار ووزدار کینٛہہ، مےٚ نا چھُ یہِ عادت روزدار روزنُک، نیرو۔ ژٕ وۄتھ کِنہٕ ژٕ ژھٕنَتھ بہٕ دارِ کِنۍ؟ تہٕ دوٚپُے زبان تھاو بنٛد، پوٚژھ کھوٚتُے تیوٗتاہ ہو۔ اگر ٹاٹا کمپنی دِمو نا آفر، کُل ہندوستانس پوشنوُن۔ تۄہہِ بہٕ تُلَتھ، بہٕ کَرَے ٹاس دارِ کِنۍ بۄنَے، نَرِ زنٛگہٕ گژھِ نہٕ أتھی پھٕٹِتھ۔ مگر ژٕ ہا چھُکھ ییٚلہِ أتھی شیلکھ، تیٚلی گوٚو۔ مگر پوٚز ہا ٲسۍ خلق وَنان، یہِ علی مٮ۪نٛگُن چھُ پُٹھٕ، آز ہا توٚرُم فِکرِ۔ تۄہہِ وَتھِ تھوٚد، تۄہہِ وَتھِ تھوٚد۔ تہٕ دوٚپُے نیر وۄتھ۔ تہٕ دوٚپُے بانہٕ والتھٕے کیٛاہ آیَس بہٕ، نیر۔ اگر ؤژھٕکھ گوٚو جان، اگر نہٕ پگاہ گٔژھۍ مالِیُن دفعہ۔ نیر، نیر، آیَس ہا، نیر، شیر بَتہٕ۔ جلدی، تِتھی چھِ تِم شُرۍ تہِ۔ نیر، نیر، شیر بَتہٕ وَتہٕ، تھاو آیَس۔ ہو، شبیر احمدا۔ کیٛاہ گوٚوُے تو؟ ووٚتھکھو؟ ہو، وۄتھٕ کھیٚو سحر۔ ہو، بہٕ نا وۄتھے نیرُکھ۔ ہو، دِیِو مےٚ شۄنٛگنہٕ۔ تو کالس تہِ چھُکھ شۄنٛگمُت 7 بجہِ، وۄتھ کھےٚ سحر وۄتھ۔ ہو، ژٕ نَے راتھ تہِ اوسُکھ روزدارٕے روزان، وۄنۍ ہیٚچھنایکھ یہِ تہِ آز۔ تو بہٕ چھُس، مےٚ ہا گٔے تو گۄڈٕ چھُے ناشتہٕ فاقہٕ چھُ یِوان، وٕنہِ چھُ اَتھ ناشتہٕ ڈۄد لگومُت۔ نیر بہٕ نا وۄتھے۔ سحر وۄتھٕ تھوٚد۔ ہو، بہٕ نا وۄتھے نیرٕ۔ ژٕ وۄتھکھو کِنہٕ ژٕ تُلتھ بہٕ؟ بہٕ نا وۄتھے نیرٕ۔ زَن چھُکھ STF وول، تَمی حساب چھُکھ یِوان۔ کھکھٕر، بہٕ تُلتھ تھوٚد، بہٕ دِمتھ کِچنَس تام کھکھٕر دِوان دِوان۔ ہو نکسلیا، بہٕ نا وۄتھے نیرٕ۔ ہو، وۄتھٕ تھوٚد، ہو، وۄتھٕ تھوٚد، وۄتھ۔ ہو، بہٕ نا وۄتھے، بہٕ دِمے گوٗلۍ۔ وۄتھکھ نہٕ ژٕ؟ بہٕ نا وۄتھے نیرٕ۔ تِژھٕے چھِ اَسہِ موج تہِ، تِژھٕے چھِ یَتھ سۭتۍ، ژٕ وۄتھکھو کِنہٕ؟ ہو، بہٕ نا وۄتھے نہٕ۔ ہو نکسلیا، مورتھس ہو۔ ہو STF والے۔ ہو آرمی والے۔ دوٚپمَے، یہِ کیٛازِ تُلُتھ ژےٚ؟ اَدٕ کیٛاہ کَرٕ ہا؟ یہِ ہیٚکی نہٕ روزدار ووزدار روٗزِتھ کینٛہہ، یہِ کوٚت تُلُتھ ژےٚ؟ تۄہہِ چھُو خطرٕ ماجہِ پٔتھرَن دۄن روزدار روٗزِتھ۔ دوٚپمَے، أمِس لَگہِ ژھۄکھ، یہِ مہٕ تھاونُے روزدار۔ أمِس چھُنہٕ عادتھٕے۔ یہِ حظ چھُ 25 وُہُر تۄہہِ۔ کَرِ جلدی شیرِ۔ او، ژےٚ چھے ہِشی کَتھا، ژےٚ شِکَس لَدَس۔ شیرِ بَتہٕ جلدی۔ ہوٚتہِ آو یہِ ماہِ رمضان تہِ اچانکَنٕے، مےٚ دوٚپ سِنۍ پاو آسہِ أنۍمٕژ، توتہِ کھیٚیہِ یہِ کُنہِ سۭتۍ بَتہٕ۔ تہٕ یہِ آوَے اچانک، یہِ ہاے قہری، 11 رٮ۪تھَے وٲتۍ اَتھ پرٛاران۔ أسۍ ٲسۍ گۄڈٕ پرٛاران، اَسہِ دوٚپ یہِ رٮ۪تھ یی 30، ہُہ رٮ۪تھ یی ہا 29، یَتھ آو وۄنۍ یہِ 30 تہٕ مٲسۍ ہَم چھُ وۄنۍ دارُن برابر۔ خلق ہے وٲتۍ مسجد منٛز تہِ، کَرِ جلدی۔ شیرِ اَسہِ بَتہٕ، پَتہٕ کھیٚیہِ ژٕ پانَے۔ کھیٚیِو، کَم کَمٕے کھیٚیِو۔ وٕنکٮ۪ن چھُنہٕ یِوان تیوٗتاہ بَتہٕ کھٮ۪نہٕ، کھیٚیِو۔ ترٛاے، ترٛاے، ترٛاے کَمٕے۔ پھِر ترٛیش دامہ۔ ترٛیش چھو پھِرِتھ، کھیٚیِو۔ بسم اللہ الرحمن الرحیم۔ نہ، یہِ کَرُکھ بَتہٕ؟ گۄڈٕ چھَکھ ژٕ بشیٖر مٔلکٕے موٗش، ژےٚ کَتہِ یی اَمہِ بَتہٕ سۭتۍ یٔڈ؟ یہِ چھے اوترُک بَتہٕ، نہ، یہِ چھُ دوٚپمَے، یہِ چھُ راتُک، کھیٚیِو اُکُن اگر چھُو کھیوٚن۔ پھِر ترٛیش۔ چھِنہ ترٛیش اَتھ منٛز، یہِ چھِنہ گاش۔ نہ، یہِ ژٔکِس لاریمٕژ چھِ۔ چیٚیِو، چیٚیِو اُکُن ژھۄپہٕ کٔرِتھ۔ تو، کھٮ۪و جلدی، مَسجِد منٛز اوسُے یُن۔ نظر دِ۔ کھٮ۪وان کوتاہ بَتہٕ چھُ، بیٚیہِ چھِکھ دَپان، یہِ، أمِس لَگہِ ژھۄپھ۔ وۄنۍ گوٚو ژیر، کٔرِو وۄنۍ۔ وۄتھ تھوٚد، نٮ۪مازِ گژھو۔ بہٕ شۄنٛگے وۄنۍ۔ تو، کوٚت شۄنٛگکھ؟ نٮ۪ماز چھےٚ نہٕ پَرٕنۍ۔ کٲفی، سحر کھیوٚو مےٚ وۄنۍ۔ ژٕ کیٛاہ روزدار روزکھ تیٚلہِ؟ اَتھ حظ چھِ پٮ۪وان نٮ۪ماز تہِ پَرٕنۍ۔ او، مےٚ کھٔژ نیٚنٛدٕر، بہٕ شۄنٛگے وۄنۍ۔ وۄتھ تھوٚد، گژھ مسجد منٛز نٮ۪ماز، بہٕ پَرے ییٚتی۔ ژٕ چھُکھا بٮ۪مار؟ ژٕ تہِ پَر تہٕ بہٕ گژھے نہٕ۔ او، بہٕ پَرے ییٚتی، بہٕ چھُس کھوژان اَنہِ گٔٹۍ منٛز۔ بہٕ ژھٕنے اورٕ ترٛٹھ۔ او، وۄتھ تھوٚد، ٹارٕچ نِو۔ ہے، دِ أمِس ٹارٕچ، ہے، أمِس دِ ٹارٕچ۔ نہ، اَپارِ کَنہِ چھے، اَپارِ کَنہِ چھے سۄ ٹارٕچ۔ نہ، جانو موبایل۔ بہٕ پَرٕ ییٚتی نٮ۪مازِ سۭتۍ۔ اللہ اکبر۔ السلام علیکم ورحمۃ اللہ۔ یا اللہ، میانہِ خۄدایا، میانٮ۪ن یِمن شُرٮ۪ن تہٕ میانہِ خاندارِ دِتہٕ ہدایت۔ یِم چھِ واتہِ نِش صحیح ڈٔلِتھ۔ تمام دُنیہکٮ۪ن مُسلمانن دِ ہدایت ییٚمہِ ماہِ رمضان کہِ پاسہٕ۔ سٲری گژھن روزٕ تھاوٕنۍ، نٮ۪ماز پرٕنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کریاو، ووٚتھ نہٕ اورٕ کٕہٕنۍ۔ وۄنۍ چھُ ڈولٕے وایُن۔ ژٕ وٕچھ وٕنۍ کیٛاہ داریو کِنۍ کیٛاہ پھٹن خلق۔ دٔپِن خبر کتہِ چھُ گٮ۪وَن بٲتھا ہیوٗ بوزن، دٔپِن ٹاسرا چھِ کتہِ نہ۔ ہے خۄدایو، ژٕ تہِ نظر داریو کِنۍ کیٛاہ پھٔٹۍ۔ ژٕ تہِ نظر ہُم کیٛاہ ؤتھۍ ؤلۍ ؤلۍ۔ اوہ، اوہ، داریو کِنۍ کیٛاہ چھِ درٛٲمٕتۍ۔ دِ نظر۔ ؤتھِو، او، ؤتھِو جلدی۔